السلام علیکم۔ اسہِ سارنٕے چھُ حلوٕ کھیوٚن گژھان واریاہ پسنٛد، خاص کر ونٛدس منٛز چھِ حلوٕ پرٛٮ۪تھ کُنہِ گرس منٛز یِوان بناونہٕ۔ تہٕ از بناوو أسۍ اکھ خاص حلوٕ، یُس أسۍ جلدی جلدی فٹافٹ ہٮ۪کو بنٲیِتھ۔ پٔکِو کرو شروٗع۔ مےٚ نیوٗ یتھ ٹوٗرِ پیالس منٛز گٮ۪و ٹوٗرِ پیالہٕ دوٚبُے دوٚبُے۔ ییٚلہِ تہِ اسہِ حلوٕ آسہِ بناوُن، کوٗشش کرو کہِ گٮ۪و کرو أسۍ صاف استعمال۔ اگرے گرٕ کُلی گٮ۪و آسہِ، سُہ گوٚو زیادَے اصل۔ تہٕ یہِ ترٛوو مےٚ یتھ بانس منٛز تہٕ أتھۍ کولہِ منٛزٕے نیوٗ مےٚ میٖژٕ کٔرِتھ ییٖژاہ سوٗج۔ یوٗتاہ أسۍ گٮ۪و نِمو، تیوٗتاہ نِمو أسۍ سوٗج تہِ۔ تہٕ امہِ پتہٕ تھوٚو مےٚ گیس لوٚت تہٕ لٔژھِ پٮ۪ٹھ تلو أسۍ یہِ سوٗج ییٚتھۍ گٮ۪وس منٛز، یوٚت کال یہِ پنُن رنٛگ بدلہِ۔ آرام سان دِمو أسۍ وارٕ وارَے یَتھ کھلن کھلن۔ رلاونہٕ سۭتۍ چھِ یہِ سٲرٕے سوٗج ہیوٗے رنٛگ رٹان۔ تیٖتِس کالس یہِ تیار گژھِ، تیٖتِس کالس نِیہِ مےٚ یپٲرۍ تٲو تہٕ اتھ منٛز ترٛاوٕ بہٕ میٖژٕ کٔرِتھ 1.5 گِلاس آب۔ تہٕ میٖژٕ کٔرتھٕے یوٗتاہ اسہِ گٮ۪و تہٕ سوٗج ترٛٲو، تمہِ کھۄتہٕ رژھ ہنا کم ترٛاوو أسۍ کھنٛڈ۔ تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن کینٛہہ کۄنٛگہٕ پٔترِ یتھ۔ اگر نہٕ گرِ کۄنٛگ آسہِ موٗجوٗد، تُہۍ ہیٚکِو امہِ بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یہِ سبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ امہِ سۭتۍ چھُ اتھ سُہ الگٕے ٹیسٹ یِوان۔ تہٕ امہِ پتہٕ رلاوہون صحیح پٲٹھۍ تہٕ گرٛٮ۪کناوہون أسۍ یہِ آب، یوٚت کال یہِ پوٗرٕ یہِ کھنٛڈ یتھ یَگلہِ۔ تہٕ یپٲرۍ چھِ سٲنۍ سوٗج تہِ وۄنۍ تٔلِتھ تیار۔ وٕچھِو حظ، اتھ کیُتھ زرٕد رنٛگ گوٚو۔ یپٲرۍ چھُ کھنٛڈٕ آب تہِ وۄنۍ تیار تہٕ یہِ گیس کرو أسۍ وۄنۍ بنٛد۔ تہٕ یپٲرۍ چھِ مےٚ نِمٕتۍ کینٛہہ ڈرٛاے فرٛوٗٹ۔ ڈرٛاے فرٛوٗٹن منٛز چھِ کینٛہہ کھٔزٕر، بادام، کاجوٗ، پٲرِم، اَلہٕ بیول، بیٚیہِ چھِ کینٛہہ کھوٗپرٕ کھنٛجہِ مےٚ تھٲومژٕ نیُک نیُک کٔرِتھ تہٕ أڑ ہن تھوٚو مےٚ بچٲیِتھ یتھ پلیٹس پٮ۪ٹھ، یہِ لگہِ اَسہِ پتہٕ ضروٗرت۔ تہٕ یُس یہِ ڈرٛاے فرٛوٗٹ چھُ، یہِ ترٛاوو أسۍ ییٚتھۍ سوٗجہِ سۭتۍ، یۄس اَسہِ تیار ٲس تھٲومٕژ کٔرِتھ۔ گیس چھُ مےٚ تھوٚومُت بنٛد تہٕ بنٛدس پٮ۪ٹھٕے کرو أسۍ یہِ تیار۔ یہِ ڈرٛاے فرٛوٗٹ یی أتھۍ منٛزٕے تاونہٕ۔ أسۍ دِمو یتھ پوٗرٕ کھلن وۄنۍ تہٕ کرہون تھوڑا سا ٹھنڈٕ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ چونچہِ سۭتی یتھ یِہوٚے کھنٛڈٕ آب اکہِ اکہِ، تِکیازِ یِکوَٹَے ترٛاونہٕ سۭتۍ چھُ اتھ جم کھسان۔ تہٕ امہِ ساتہٕ چھُ ہٮ۪س تھاوُن تہٕ پٮ۪ٹھٕ ترٛاووس یہِ سورُے کھنٛڈٕ آب۔ تہٕ امہِ پتہٕ زالو أسۍ بیٚیہِ گیس تہٕ تھاوو أسۍ یہِ گیس وۄنۍ لوٚت۔ تہٕ لٔژھِ پٮ۪ٹھ کرو أسۍ وۄنۍ یہِ تیار۔ وۄنۍ دِمہوس نہٕ فی الحال کھلن کینٛہہ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ 5-10 مِنٹ کرہون أسۍ یہِ تیار، یہِ سوٗج ہُنہِ وۄنۍ۔ وٕچھِو حظ، یہِ ہُنے یہِ سوٗج وۄنۍ تہٕ حلوٕ چھُ سون وۄنۍ تیار۔ تہٕ کرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ کینٛژھن مِنٹن بیٚیہِ تیار۔ لگاتار روزو أسۍ یتھ کھلن دِوان۔ یہِ لارِ نہٕ وۄنۍ ہَچوٗ چونچَس یا چمچَس کِہیٖنۍ۔ اگر نہٕ یہِ لاریو، تَمیُک مطلب گوٚو حلوٕ چھُ وۄنۍ تیار۔ وٕچھِو حظ، کیُتھ زبردست حلوٕ بنیو اَسہِ۔ حلوٕ چھِ أسۍ سٲری بناوان، مگر ییٚلہِ پتہٕ أسۍ بنٲیِتھ چھِ وٕچھان، تَتھ چھِ آسان سۄ راب ہِش گٔمٕژ، سۄ چھَنہٕ پتہٕ کھٮ۪نہٕ یِوان کینٛہہ۔ تُہۍ بنٲیِو یِتھ کٔنۍ تہٕ پتہٕ وٕچھِو تُہۍ اَتھ کیُتھ مَزٕ آسہِ۔ مےٚ نِیہِ یِم پلیٹہٕ زٕ بٔڑۍ ہی تہٕ یِمنٕے پٮ۪ٹھ ترٛاوو أسۍ یہِ حلوٕ۔ وٕچھِو حظ۔ انشاءاللہ، ییٚلہِ تُہۍ یہِ حلوٕ بنٲیِو ییٚتھۍ طریٖقس پٮ۪ٹھ، تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ ییٚلہِ تہِ اصل آسہِ بنان، تہٕ میانہِ باپتھ ٲسۍزیو دۄیہِ خٲر کران ضروٗری۔ یتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ یہِ خشخاش، تِکیازِ حلوس یا پھیٖرنہِ چھُ خشخاش یِوان ضروٗر ترٛاونہٕ۔ اگر نہٕ خشخاش آسہِ، تُہۍ ہیٚکِو امہِ بغٲر تہِ یہِ کھٮ۪تھ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِمے ڈرٛاے فرٛوٗٹ تہٕ بیٚیہِ تھاوہوس یِم چمچہٕ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم ژۄچہِ سۭتۍ یا یِتھَے کٔنۍ چمچہٕ سۭتی۔ تہٕ وۄنۍ وٕچھو أسۍ مَزٕ کیُتھ چھُس گوٚمُت۔ بسم اللہ، واریاہ مَزٕدار تہٕ واریاہ زبردست۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک حلوٕ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔